وٕچھ کِتھ پٲٹھۍ چھِ تشبیٖہ اندر کران کتھ علمدارِ کشمیٖر۔ دارس ژۄندنہٕ، دارس دۄدُر ژام، دارس دۄدُر ژام، مگر کتھ دارس؟ ژۄندنہٕ۔ یُس ہسا میانہِ وجوٗدُک ژۄندن دار اوس۔ یپٲرۍ بہٕ سٲرسٕے کشمیٖرس پھیوٗرُس، سنجرن، وۄگنیارن، شہرن، گامن، خاص کر بالہٕ تھنجن، سُہ چھُنہٕ کانٛہہ جنگل یوٚتن نہٕ بہٕ ووتُس۔ گوٚو، یہِ ٲس مےٚ مضبوٗطی پننِس وجوٗدس، یہِ اوس مےٚ طاقت، یہِ اوس مےٚ جُرأت، یہِ اوس میانٮ۪ن کۄٹھٮ۪ن۔ دار استعمال، دار گوٚو زیُن، جنگل، جنگلُک دار۔ دپان یُس ہسا میانہِ وجوٗدُک دار اوس، یہِ اوس ژۄندن دار۔ ژۄندن دار۔ ژۄندُن دار چھُ یِوان تمام دارو کھۄتہٕ ہر لحاظ ماننہٕ سرس۔ مضبوٗط۔ مضبوٗطی لحاظ تہِ، مُشکہٕ کہِ لحاظ تہِ، پایدٲری۔ ییٚتٮ۪ن چھُ اَسہِ یاد پٮ۪وان حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، یِتھ پٲٹھۍ تِمو تَتٮ۪تھ میدانِ تیہس منٛز ییٚتٮ۪ن نہٕ آب اوس کِہیٖنۍ، تِمو تہِ کوٚر عرض پننِس پیغمبرس کہِ اَسہِ گوٚژھ آب۔ تٔمۍ تہِ کوٚر کٲم، تٔمۍ تہِ لگوو ضربِ عصا أکِس کنہِ، ییٚتٮ۪ن تِمن 12 قبیٖلن ہٕنٛدِ خٲطرٕ 12 جایہِ درٛایہِ۔ ییٚتٮ۪تھ تہِ چھُ اَسہِ گژھان اکھ تِژھٕے ہِش عملہ پٲدٕ، ییٚتٮ۪تھ چھِ خٲدِم وَنان أمِس اَتھ صحراوَس منٛز کہِ اَسہِ نہ حظ چھُنہٕ ییٚتہِ آب کِہیٖنۍ تہٕ اَسہِ حظ گٔژھ ترٛیش آسٕنۍ، تَمیُک کٔرۍتو حظ کینٛہہ۔ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ محترم ناظرین، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ڈٲلۍ سلسلس تحت چھِ أسۍ آز تۄہہِ برونٛہہ کنہِ بیٚیہِ آمٕتۍ۔ تُہۍ چھِو زانان کہِ کینٛہہ قٕسطہٕ برونٛہہ، صوٗفی کتھا قٕسطہٕ برونٛہہ کٔر اَسہِ کَتھ یَتھ ڈالہِ ہٕنٛدِس پروگرامَس منٛز علمدارِ کشمیر رحمتہ اللہ علیہ ہٕنٛزِ حالاتِ زندگی پٮ۪ٹھ، تُہنٛدٮ۪ن یارَن دوستَن ہٕنٛز، سنگرام صٲبٕنۍ، باقیَن کٔر اَسہِ ذِکِر۔ تۄہہِ آسہِ یاد کہِ أسۍ واژٲے تَتھ باغَس منٛز، یَتھ باغَس منٛز علمدارِ کشمیر رحمتہ اللہ علیہ لاسٹَس قیام کوٚر سنگرام ڈار صٲبنِس باغَس منٛز۔ تَتہِ کیٛاہ سَپُد، سنگرام ڈار صٲبٕنۍ زندگی کیٛاہ ٲس، یِم کَتھ کَرِ اَسہِ سارے یاد دہانی خٲطرٕ۔ تہٕ وٕنکٮ۪ن کَرو أسۍ کَتھ، ییٚمہِ ساتہٕ علمدارِ کشمیر رحمتہ اللہ علیہن ووٚن نصر بابس، دوٚپنس، نُمن بالہٕ تھنٛگٮ۪ن یتھ ونس دِمہٕ ہاو نظرا چکرا، پننٮ۪ن شانن پٮ۪ٹھ تُل نصر باب صٲبن سُہ۔ تہٕ آز کرو أسۍ أتھۍ پٮ۪ٹھ کتھ، علمدارِ کشمیر رحمتہ اللہ علیہ ژرٲے ونس منٛز کیٛاہ سپُد، کیٛاہ وُچھ تٔمۍ، کیٛاہ کوٚر تٔمۍ۔ تہٕ أتھۍ مُتعلق چھِ أسۍ برونٛٹھ کنہِ بِہِتھ ییٚتٮ۪تھ مولانا شیخ عبدالغنی بٹ صٲبس۔ تہٕ واریاہو یارو دوستو کٔرۍ اَسہِ فون، تہٕ یَتھ وَندَس منٛز چھِ سردی تہِ آسان، تہٕ فُرصت تہِ ٲس واریاہ، واریاہ کَم فُرصت ٲس۔ تہٕ تُہُنٛد لول، تُہٕنٛز ماے، تُہُنٛد محبت مدِ نظر رٔٹِتھ آے أسۍ بیٚیہِ تۄہہِ برونٛہہ کُن یِمَن سردی ہِنٛدٮ۪ن ایامَن منٛز۔ تہٕ کَتھ کَرو اِنشاء اللہ الرحمن علمدارِ کشمیر رحمتہ اللہ علیہ سٕنٛز ژرٲرۍ وَنَس منٛز کیٛاہ سَپُد، مولانا صٲب۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه۔ السلام علیکم سانیو ساتھیو، مبارک چھُ تۄہہِ تہِ اَسہِ تہِ۔ انشاء اللہ الرحمن بیٚیہِ سپدِ اَسہِ ملاقات ییٚمہِ سوشل میڈیا کہِ ذٔریعہٕ۔ تہٕ یِتھ پٲٹھۍ تۄہہِ بوٗزوٕ کہِ أسۍ کَتٮ۪ن ٲسۍ وٲتمٕتۍ یَتھ ڈالہِ ہٕنٛدِس سلسلس منٛز حضرت علمدارِ کشمیر رحمتہ اللہ تعالیٰ علیہ ژرٲرۍ وَنَس منٛز اَکہِ فرمٲیشَس تحت کہِ بہٕ کَرٕ ہا بیٚیہِ چکر پرٛانہِ پٲٹھۍ یِمَن بالہٕ تھنٛگٮ۪ن۔ تہٕ ییٚلہِ سُہ ژرارٕ کِس تَتھ باغَس منٛز ووت، یُس مشہوٗر و معروٗف باغ اوس تَمہِ ساتہٕ حضرت سنگرام ڈار صٲبُن، تہٕ پَتہٕ بیوٗٹھ أکِس تھَرِ تَل، یَتھ ہی تھٔر وَنان چھِ۔ تہٕ عیادہ خٲطرٕ ییٚلہِ پَتہٕ سنگرام ڈار سٕنٛز نۄش تَپٲرۍ آیہِ تہٕ سۄ گٔیہِ گَرٕ، تٔمۍ ووٚن ہیہَر بابَس کہِ سٲنِس باغَس منٛز چھُ آز سُہ فقیٖرِ خۄدا یُس ترٛیٚیہِ گامہٕ واریاہَس کالَس اوس، تہٕ آز چھُ سُہ سٲنِس باغَس منٛز تشریٖف تھٲوِتھ پَنٕنۍ سٲتھی ہٮ۪تھ۔ ییٚلہِ یہِ کَتھ حضرت سنگرام ڈارَن بوٗز، سُہ گوٚو سٮ۪ٹھاہ خۄش، ژاو دَوان دَوان تہٕ ووت در خدمتِ حضرت پیٖرِ کٲمِل رحمتہ اللہ تعالیٰ علیہ تہٕ ترٛووُن پایہِ مُبارکَن تَل پان تہٕ ووٚنُن، منور باغو از قدومت، کٔرِو وۄنۍ بہرِ للہ اینجا سکونت۔ یعنی میون باغ ہسا گوٚو چانیو قدمِ مُبارکو سۭتۍ سٮ۪ٹھاہ روشن تہٕ سٮ۪ٹھاہ منور، مگر میون عرض چھُ یی وۄنۍ میانہِ پیٖرٕ، وۄنۍ روٗزتو ییٚتی۔ فرمووہس، تِمو فرمووہس، اے مریدِ خوش انام، مبر غم کرُن چھُم وۄنۍ ییٚتی آرام۔ اَمہِ پتہٕ گوٚو حضرت سنگرام ڈار سٮ۪ٹھاہ خۄش تہٕ أمِس دِژ أمۍ، ژےٚ نہٕ وۄنۍ ژٕ مہٕ بڈگام کِہیٖنۍ کہِ اَسہِ چھُ وۄنۍ اِنشاءاللہ ییٚتی ٹھٔہرُن۔ تہٕ وۄنۍ ٹھٔہرے یِم اَتٮ۪تھ۔ مگر یِم أہنٛدۍ سٲتھی چھِ، تِمن چھُ یہِ رٲغب کران، اَسہِ ہسا چھُ وۄنۍ ییٚتی روزُن۔ کیازِ تِم تہِ گژھن تیار روزٕنۍ اَمہِ خٲطرٕ، کیازِ یِہُنٛد 7 وُہُر ڈیرٕ اوس رُپونہٕ، ییٚتٮ۪ن یِمن تقریباً پنٕنہِ حسابہٕ تِم سہوٗلیت میسر ٲسۍ، یِم ضروٗریاتِ زندگی خٲطرٕ ضروٗری چھِ۔ اَتٮ۪ن چھُنہٕ کِہیٖنۍ، یہِ چھُ اکھ باغ اکھ، یہِ چھُ جنگل اکھ، اَتٮ۪ن چھُ نوٚو پڑاو ترٛاوُن، اَتٮ۪ن وۄنۍ نوٚو ڈیرٕ دیُن، تہٕ اَتھ گژھن أہنٛدۍ سٲتھی تہِ ساتھ دِنۍ۔ تِم تہِ گژھن دَپٕنۍ، "آ، أسۍ تہِ روزو ییٚتہِ۔" کیٛازِ اَتہِ چھُنہٕ کِہیٖنۍ، اَتہِ چھُ صرف جنگل، یہِ چھُ باغ اکھ، چھا؟ اَتہِ چھُنہٕ تِمو چیٖزو منٛز کٕہٕنۍ یُس یِمن ضروٗریاتِ زندگی چھُ۔ تہٕ وۄنۍ چھُ حضرت علمدارِ کشمیٖر رحمتہ اللہ تعالیٰ علیہ پننٮ۪ن ژاٹہٕ بوجن، پننٮ۪ن یِمن، یہِ ہسا یہِ، ژاٹن، پننٮ۪ن مُریٖدن رٲغب کران کہِ أسۍ روزو ییٚتہِ۔ تہٕ ییٚمہِ سۭتۍ تِم آمادٕ گٔے۔ تہٕ اَتھ بارس منٛز چھُ تٔمۍ بوٚڑ بارٕ واکھ ووٚنمُت، یُس لگ بگ اکھ غزلہٕ کِس صوٗرتس منٛز چھُ، ییٚمیُک عنوان چھُ "وۄنۍ ییٚتی ژھارون توے"۔ وۄنۍ ژٲرۍ ونہٕ، وۄنۍ ییٚتی ژھارون توے۔ یہِ چھُ اَمہِ واکھُک عنوان۔ تہٕ یہِ عنوان شروٗع کرنہٕ سۭتۍ چھُ فرماوان شیخ العالم پننٮ۪ن خٲدمن۔ وۄنۍ ییٚتی ژرارِ وَنہٕ، ہتا ییٚتھۍ ژرارِ وَنہٕ ژھارون تَوَے۔ ییٚمہِ ہیوٚر کھسہٕ ہاو پہاڑن، مگر پہاڑن پھل کیٛاہ بَیے، بَوٮ۪کھ نہٕ ہاکھ تَے وانٛگن وارٮ۪ن۔ لہذا ییٚتی ژرارِ وَنہٕ وۄنی، ییٚتی ژھارون تَوَے۔ چھِ پننٮ۪ن مُریٖدن وَنان، وۄنۍ کھسہٕ ہاو أسۍ ہیوٚر، ییٚمہِ ہیوٚر جنگلس منٛز۔ مگر تَتہِ چھِنہٕ کھٮ۪نہٕ خوردنہِ ہٕنٛدۍ چیٖز بَوان کِہیٖنۍ۔ نہ چھِ تَتہِ سبزی تہٕ نہ چھُ تَتہِ کانٛہہ چیٖز۔ لہذا کَرو أسۍ وۄنۍ ییٚتی ٹھِکانہٕ۔ تہٕ پَتہٕ چھُکھ وَنان بیٚیہِ، ییٚمہِ ہیوٚر کھسہٕ ہاو وُجارن، مگر وُجارن وُشکہٕ تہٕ جَو وۄپدِ نہٕ کینٛہہ۔ توے چھُس وُجارن، چھُس توے تھہران توے۔ وُجارن چھُس تھہران توے۔ اکھ آو ہُتھ منٛز، آیہِ ہُتھ مِصرَس منٛز سبزی۔ سبزی نہ سا چھَنہٕ یِمن جنگلن منٛز کِہیٖنۍ۔ بیٛاکھ گوٚو وۄنۍ ژوٚٹ کرہا وُشکہٕ تہٕ جَوَس۔ یعنی جَو گوٚو یہِ ہسا یہِ وُشکہٕ تہٕ بیٚیہِ چھِ آسان جنگلس منٛز یِم جنگلی کھٮ۪نہٕ خوردٲنی چیٖز، تِم تہِ نہ سا بَوَن نہٕ اَتہِ کِہیٖنۍ۔ شول یَتھ وَنان چھِ، بیٚیہِ وُشکہٕ، تِم چھِ جنگلی پھل، تہٕ یِم ٲسۍ برٛونٛہہ کھٮ۪وان درٛاگَس منٛز، تہٕ دوٚپنَکھ، نہ بَیہِ اَتہِ ہُہ، نہ بَیہِ اَتہِ یہِ۔ لہذا سا چھُ میون دِل تھہران، یہِ ہسا چھُ کھۄژان یِمن ہیوٚر کھسنَس، کیٛازِ اَتہِ نہ سا میلَن نہٕ اَسہِ تِم چیٖز کِہیٖنۍ، یِم زَن اَسہِ ضروٗرت چھِ۔ پَتہٕ چھُ وَنان بیٚیہِ، وۄنۍ ہسا کھسہٕ ہاو أسۍ ہیوٚر سنگرن۔ ییٚمہِ ہیوٚر کھسہٕ ہاو سنگارن، کرہاو سرپھن تہٕ گُنسن سۭتۍ لَیے۔ مگر تھٔکِم پاد پکنم نہٕ کھنگارن، لہذا ییٚتی ژرارِ وَنہٕ، وۄنۍ ییٚتی ژھارون توے۔ وۄتھان تھوٚد اَتھٕ دِوان کوٹھٮ۪ن، بیہان تراوان لورِ پٮ۪ٹھ پان۔ یعنی مےٚ نسا چھُنہٕ وۄنۍ ہٮ۪کتھ جنگلس کھسُن سُم کِہیٖنۍ، تِمن کھنٛگرن منٛز پکُن۔ تہٕ بہٕ ہسا چھُس وۄنۍ وۄتھان، ییٚلہِ وۄتھان چھُس، گۄڈٕ چھُس دِوان اَتھٕ زٔمیٖن۔ ییٚلہِ وۄنۍ بیٚہوان چھُس، تیٚلہِ چھُس ترٛاوان لورِ پٮ۪ٹھ گۄڈٕ بار، پتہٕ چھُس بیٚہوان۔ وۄتھان کۄٹھٮ۪ن اَتھٕ دِوان، بیہان تراوان لورِ پٮ۪ٹھ پان۔ لہذا ییٚتی ژرٲرۍ وَنہٕ، وۄنۍ ییٚتی ژھارُن تَوَے۔ تیٚلہِ چھُس آکاش بۄتٕلۍ پٮ۪وان، ییٚلہِ چھُم ژٮ۪تَس پٮ۪وان شُرۍ پان۔ تَوَے ییٚتی ژرٲرۍ وَنہٕ وۄنۍ ییٚتی ژھارُن تَوَے۔ دَپان چھُ، بہٕ ہسا چھُس تیٚلہِ آسمانہٕ پٮ۪وان زٔمیٖنہِ پٮ۪ٹھ، ییٚلہِ بہٕ سونٛچان چھُس پننہِ جوٲنی مُتعلِق، پننِس لۄکچارَس مُتعلِق، پننِس شُرۍ پانَس مُتعلِق، بہٕ کِتھ پٲٹھۍ اوسُس نہٕ یِمَن جنٛگلَن گَتہٕ گیٖرۍ کران، بیٚیہِ اوسُس نہٕ تھکٲنی۔ تہٕ مگر وۄنۍ ییٚلہِ مےٚ سُہ زمانہٕ پٮ۪وان چھُ یاد، زَنہ چھُس بہٕ سونٛچان سونٛچان آسمانہٕ پٮ۪وان زٔمیٖنہِ پٮ۪ٹھ۔ تیٚلہِ چھُس آکاش بۄتٕلۍ پٮ۪وان، نصر بابو، ییٚلہِ چھُم ژٮ۪تَس پٮ۪وان شُری پان۔ لہذا ییٚتی ژرٲرۍ وَنہٕ، وۄنۍ ہا ییٚتی ژھارُن تَوَے۔ ییٚتی ژرٲرۍ وَنہٕ، وۄنۍ ہا ییٚتی أسۍ ژھارُن تَوَے۔ ییٚلہِ یِم کَتھٕ خٲدمہٕ بوزٕ، تِم گٔے مجبوٗر أتی ٹھٔہرنہٕ خٲطرٕ۔ کیٛازِ أمۍ کٔرۍ عُذر پیش، أمۍ کٔر اَکھ ماٹِویشَن اَکھ، أمۍ کوٚر اَکھ رغبت پٲدٕ، کٔر نا؟ اَتھ منٛز آیہِ کھٮ۪نہٕ خوردَنہِ ہِنٛدۍ چیٖز، اَتھ منٛز آیہِ سنٛگرَن کھسنٕچ دٔلیٖل، بہٕ ہسا کھسہٕ ہا سنٛگرَن، یِتھ پٲٹھۍ بہٕ سنٛگرَن اوسُس کھسان، بالہٕ تھنٛگٮ۪ن اوسُس کھسان، تھدٮ۪ن پہاڑن اوسُس کھسان، یوٚتَن نہٕ وٕنکیٚس أزیُک اِنسان کھسہِ۔ مگر وۄنۍ نسا روٗدۍ نہٕ مےٚ تِم پاے کینٛہہ، تِم کھۄر کینٛہہ، یِم کھۄر یِمن کھنٛگرو مٔنٛزۍ، یِمو پہاڑو مٔنٛزۍ، یِمو سنیرو بۄگنیارو پکان ٲسۍ۔ اے میانیو ساتھیو، وۄنۍ چھو تۄہہِ پتہ، بہٕ چھُس تۄہے تھی تھوٚد وۄتھان، مگر گۄڈٕ چھُس دِوان کۄٹھٮ۪ن اَتھٕ۔ بہٕ چھُس تۄہے تھی بیٚہوان، مگر گۄڈٕ چھُ اَتھ لورِ پٮ۪ٹھ ترٛاوان بار، پتہٕ چھُس بیٚہوان پتھر۔ لہذا وۄنۍ چھَنہٕ میٲنۍ گُنجٲیِش یِمن پہاڑن کھسنٕچ کِہیٖنۍ۔ تہٕ بیٚیہِ ہا میانیو خٲدمو، ییٚلہِ مےٚ تہِ پَنُن یہِ پوٚت منظر پٮ۪وان چھُ یاد پننہِ زندگی ہُنٛد، پننہِ جوٲنی ہُنٛد، تہٕ اَمہِ ساتہٕ چھُس بہٕ زَن آسمانہٕ زٔمیٖنہِ پٮ۪ٹھ پٮ۪وان، یعنی سٮ۪ٹھاہ حٲران چھُس گژھان، سٮ۪ٹھاہ چھُس یہِ ہسا یہِ سنجیٖدگی سان سونٛچان کہِ یہِ زندگی کۭژاہ عجیٖب زندگی چھےٚ، یۄس نہٕ کٲنٛسہِ وفا چھےٚ کران۔ حضرت، اَتھ منٛز آیہِ اَسہِ زٕ چیٖز برونٛہہ کُن۔ اَکھ گوٚو کہِ یہِ اوس فرمانِ نبی صلی اللہ علیہ وسلم کہِ ییٚتی کٔرِو تُہۍ قرار۔ تہٕ دوٚیِم چیٖز، یَتھ أسۍ وَنو یِہُنٛد صحت تہِ آو اَتھ بٕتھِ پَتہٕ مورٕ۔ وۄنۍ ہیٚکہِ ہے نہٕ علمدارِ کشمیٖر رحمتہ اللہ علیہ، کیٛازِ سۄ جوٲنی چھَنہٕ روزوٕنۍ پَتہٕ کٲنٛسہِ۔ سۄ جوٲنی ٲس نہٕ اَمہِ ساتہٕ کہِ یہِ کھسہِ ہے بیٚیہِ تِمَن پہاڑَن، بیٚیہِ تہِ دِیہِ ہے یہِ دورٕ، بیٚیہِ تہِ وٕچھِ ہے کینٛہہ، بیٚیہِ تہِ کَرِ ہے سَرٕ کینٛہہ۔ تہٕ یِم چیٖز ییٚمہِ ساتہٕ یِمو طٲلبو بوٗزمٕتۍ آسَن تہٕ واقعی یِمَن آسَن پَرٕ کٲلۍ گٔمٕتۍ، یِمَن تہِ آسہِ آمُت سُہ منظر برونٛہہ کُن کہِ أسۍ کیٛاہ ٲسۍ کَران، أسۍ کَمَن بالہٕ تھۄنٛگٮ۪ن ٲسۍ کھَسان، فاقے تہٕ پھُکرے، بیٚیہِ اوس نہٕ کانٛہہ ٹٮ۪نشَن، کانٛہہ پریشٲنی آسان۔ یِم چیٖز تہِ آسَن یِمَن برونٛہہ کُن آمٕتۍ۔ تہٕ گوٚو یِہوٚے چھُ توٚر اَسہِ فِکرِ کہِ یِہوٚے بَنیٛاو بٲعث یِمَن اَتٮ۪تھ اَتھ باغَس منٛز، اَتھ ژرٲرۍ وَنَس منٛز قرار کَرنُک۔ اَمہِ پَتہٕ حظ ییٚلہِ یِم اَتٮ۪تھ وۄنۍ ٹھٔہرے، اَتٮ۪تھ ٹھٔہرنہٕ خٲطرٕ چھُ بَناوُن کینٛہہ نَتہٕ کینٛہہ چھپرٕ وپرٕ۔ چھپرٕ پپرٕ یَتھ تَل یِم روزان، کیٛازِ یہِ چھُ جنٛگُل، اَتٮ۪تھ چھِ سردی زیادٕ، اَتٮ۪ن چھُ روٗد پٮ۪وان۔ تہٕ اَمہِ خٲطرٕ کوٚر یِمو کینٛژَن مُریٖدَن حُکُم، تُہۍ بَنٲیِو سا کینٛہہ چھۄپہٕ۔ چھَدنہٕ ہیوٗ کٔرِتھ۔ بأمرِ پیٖر کینٛژو خٲدمو تام بنووُکھ مرکرُک در ژرار مقام۔ مرکرُک گٔے یِمو سوٚمبرایہِ جنگلس منٛز کینٛہہ تِم، یہِ ہسا یہِ، یَتھ أسۍ وَنو تِم لورِ ہِشہِ۔ تہٕ ڈَکھ ہا، ڈَکھ سوٚمبرٲیِکھ، بیٚیہِ اوٚنُکھ جنگٕلۍ سُہ یارِ چھانٛگ، سُہ تھووُکھ پَشَس تہٕ بنووُکھ اَکھ چھپرٕ ہِش، اَکھ پٲڑ اَکھ۔ یہِ چھُ گۄڈٕنیُک تعمیٖر اَتٮ۪تھ۔ آستان یُس وٕنکیٚس چھُ، گۄڈٕنیُک تعمیٖر چھُ اَتھ تَمہِ ساتَن، ییٚمہِ ساتَن اَتٮ۪ن ٹھہریو حضرت علمدارِ کشمیٖر تہٕ بنووُکھ کینٛژَن ڈَکھَن ہُنٛد، یِم زَن یارٮ۪ن چھِ آسان تِم ڈَکھ، یِم نہ یِم شاخ، تِمے سوٚمبرٲیِکھ تہٕ بیٚیہِ کوٚرُکھ أتھۍ سۭتۍ اَتھ دروازہ وروازہ تہٕ پٮ۪ٹھٕ ترٛووہَس تِم یارِ چھانٛگَن ہٕنٛدۍ چھانٛگ وانٛگ تِم تہٕ بنووُکھ معموٗلی اَکھ چھپرٕ اَکھ۔ تہٕ گوٚو اَتٮ۪ن وۄنۍ ڈیرٕ سۭتۍ۔ مگر وۄنۍ چھُ اَتٮ۪تھ اَکھ پریشٲنی اَکھ، سُہ گوٚو آب، یُس ساروی کھۄتہٕ اہم چیٖز چھُ۔ آب چھُنہٕ اَتٮ۪تھ کِہیٖنۍ۔ تہٕ فرموو صاحبِ کِتابَن، آبہٕ خٲطرٕ گٔے یِم سٮ۪ٹھاہ لاچار۔ وۄنۍ حظ ٹھہرے أسۍ تہٕ مگر آبہٕ ورٲے ہٮ۪کو نہٕ أسۍ ییٚتٮ۪تھ روٗزِتھ کِہیٖنۍ تہٕ کوٚرُکھ عرض پنٛنِس پیٖرَس، کینٛژھا کر تہٕ حظ وۄنۍ، اَسہِ گوٚژھ ییٚتٮ۪تھ آبُک کینٛہہ اِنتظام۔ وَلے گٔے آبہٕ دادے سخت لاچار، تٔتی گوٚو پیٖر سویے ڈوٗنکُلۍ نار۔ ییٚلہِ خٲدمو یہِ عرض کوٚر حضرت پیٖرس کہِ وۄنۍ حظ گوٚژھ آبُک اِنتظام آسُن اَسہِ، تہٕ حضرت پیٖر گوٚو ڈوٗنکُلۍ نارٕ کِنۍ، یعنی درٛاو اَمے اَندٕ۔ تہٕ اَتہِ کیٛاہ کوٚرُن؟ لویُن ضربِ عصا أکِس سنگِ کھارا، تَمے منٛز درٛاے تامَتھ اکھ آبہٕ جویا۔ ییٚتٮ۪ن چھُ اَسہِ یاد پٮ۪وان حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام، یِتھ پٲٹھۍ تِمو تَتٮ۪تھ میدانِ تیہس منٛز ییٚتٮ۪ن نہٕ آب اوس کِہیٖنۍ، تِمو تہِ کوٚر عرض پنٛنِس پیغمبرس کہِ اَسہِ گوٚژھ آب۔ تٔمۍ تہِ کوٚر کٲم، تٔمۍ تہِ لگوو ضربِ عصا أکِس کنہِ، ییٚتٮ۪ن تِمن 12 قبیٖلن ہٕنٛدِ خٲطرٕ 12 جویہِ درٛایہِ۔ ییٚتٮ۪تھ تہِ چھُ اَسہِ گژھان اکھ تِژھٕے ہِش عملہ پٲدٕ، ییٚتٮ۪تھ چھِ خٲدِم وَنان أمِس اَتھ صحراوَس منٛز کہِ اَسہِ نہ حظ چھُنہٕ ییٚتہِ آب کِہیٖنۍ تہٕ اَسہِ حظ گٔژھ ترٛیش آسٕنۍ، تَمیُک کٔرۍتو حظ کینٛہہ اِنتظام۔ تہٕ ییٚتٮ۪تھ تہِ چھُ ضربِ عصا، ہُتٮ۪تھ تہِ چھُ ضربِ عصا، مگر ہُتھ وَنو معجزٕ، یَتھ وَنو کرامات۔ ہُتٮ۪تھ تہِ درٛاو کَنہِ منٛز آب، ییٚتٮ۪تھ تہِ درٛاو کَنہِ منٛز آب۔ تہٕ پَتہٕ فرماوان چھِ صاحبِ کِتاب، یِہوٚے آب ہسا اوٚن پتہٕ ژرار کیو لوٗکو، یِم تَمہِ ساتہٕ تَتٮ۪تھ بسان ٲسۍ، بتدبیٖر۔ تدبیٖر معنی گوٚو یِمو دِژ نٲلۍ یا لٲگِکھ کینٛہہ تِتھ، تِم برونٛہہ ٲسۍ لاگان کترِ سلوٗس، یِتھ پٲٹھۍ آز نلکہٕ چھِ واٹان اکھ أکِس منٛز، نلکہٕ واٹان چھِ، نِوان چھِ پایپہِ منٛز لٲن کُنہِ جایہِ، تِتھَے پٲٹھۍ ٲسۍ برونٛہہ کرٛالَن ہٮ۪وان بنٲیِتھ فُٹ 1.5 فُٹ اکھ نوڑ اکھ۔ آ، پتہٕ ٲسۍ تِم واٹان۔ تَتھ تہِ ہٮ۪کو ؤنِتھ تِمو کِتھ پٲٹھۍ اوٚن پتہٕ یہِ ژرارَس منٛز آب۔ اوٚنُکھ در ژرار سُے آب بتدبیٖر۔ گٔمٕتۍ گٔے سٲراب تَمہِ آبہٕ سۭتۍ ٲسۍ دِلگیٖر۔ یعنی ژرارَس تہِ اوس نہٕ، یِم اَتٮ۪ن بَسان ٲسۍ، تِمَن تہِ اوس نہٕ خاص، تِم ٲسۍ کھالان بۄنہٕ ناڑو منٛز، نَٹٮ۪ن منٛز، یِم تَتھ سرٛنۍ ناڑ چھِ، تِم ناگَن منٛز۔ وۄنۍ گٔے تِمَن تہِ أہٕنٛدِ برکتہٕ اَتہِ۔ اَتٮ۪ن چھُ نیران بشیٖر صٲب کہِ اَکھ رُت ییٚلہِ کُنہِ علاقَس اَندَر گژھان چھُ، اَکھ خۄداے سُنٛد ٹوٹھ ییٚلہِ کُنہِ علاقَس گژھان چھُ، سُہ چھُ آسان تیٖتِس کالَس وٲران جہت، سُہ چھُ آسان تیٖتِس کالَس سیٚکیُل زٔمیٖن، کَنیوٗ زٔمیٖن، تَتٮ۪ن چھُنہٕ کٕہٕنۍ اِنتظام آسان۔ مگر ییٚلہِ اَکھ خۄداے سُنٛد ٹوٹھ چھُ اَتٮ۪ن گژھان، اَتٮ۪ن چھِ بستی لگان، اَتٮ۪ن چھِ تِم چیٖز اللہ تعالیٰ پٲدٕ کران، یِم زَن شہرَس منٛز گژھن آسٕنۍ، یِم زَن گامَن منٛز آسان چھِ۔ اَتٮ۪ن چھُ آب تہِ پٲدٕ گژھان، اَتٮ۪ن چھِ کھٮ۪نہٕ خوردنی ہِنٛدۍ چیٖز تہِ پٲدٕ گژھان۔ یِم کۭتیٛاہ چیٖز چھِ اَسہِ نظرن تل یَتھ سٲنِس کشمیٖرَس منٛز؟ أسۍ نِمو بابا ریٖشی۔ بابا ریٖشی چھُ وٕنکیٚس تہِ جنٛگل۔ جنٛگلٕے۔ چھا جنٛگلَس، تَتہِ چھِ یارِ بِلکُل، تہٕ یاروٕے منٛز چھِ گژھان تہِ تور، وَتہِ تہِ چھےٚ یارے یِوان۔ مگر ییٚمہِ ساتہٕ سُہ آز برٛونٛہہ 700 ؤری، کیٛازِ سُہ چھُ اَمے شاخُک، ریٖشی شاخُک، حضرت زَنہٕ شاہ صٲبُن خاص مُریٖدا، تَمہِ ساتہٕ کیٛاہ آسہِ ہے تَتہِ؟ مگر ییٚمہِ ساتہٕ اَکھ خۄداے سُنٛد ٹوٹھ تَتھ جنٛگلَس منٛز بیوٗٹھ، وٕنکیٚس کُس چیٖز چھُ ژےٚ تَتہِ کَم گژھان؟ بلکہِ چھُ بَتہٕ اَسہِ گَرَن منٛز، أسۍ چھِنہٕ ہٮ۪کان بَتہٕ میوٚنٛڈ پٔژھِس تہِ ہُرِتھ، چھُنہٕ آسان باسے کِہیٖنۍ۔ تَتہِ چھُ لنٛگر چَلان۔ لنٛگر چَلان۔ یُس گژھِ تہٕ سُہ دالہٕ بَتہٕ چھُس بَنان سیوٚد پٲٹھۍ، بیٚیہِ کوٗتاہ کھیٚیہِ، چھا؟ ہر وقتہٕ میسر۔ تَمہِ علاوٕ چھِ یِم تَتہِ لوٗکھ گژھان چھِ، تِم چھِ وُرٕ آسان، تَتہِ چھِ وُرٕ آسان دۄہَس چالوٗ، کَٹھ آسان مٲرِتھ، چھا ژھاوٕلۍ آسان مٲرِتھ۔ پَتہٕ اگر وۄپَر دَہ تہِ تِمَن سۭتۍ کھٮ۪وان چھِ، چاے چٮ۪وان چھِ، بَتہٕ کھٮ۪وان چھِ، خٲر وادٕ بَتہٕ چھُ آسان۔ حالانکہِ بَوان چھُنہٕ تَتہِ کِہیٖنۍ، تَتہِ بشیٖر صٲب۔ تَتہِ چھُنہٕ کِہیٖنۍ بَوان ٹوٹلی۔ اَسہِ سانٮ۪ن نظرَن تَل چھُنہٕ بَوان تَتہِ کِہیٖنۍ۔ مگر بَتہٕ کوٗتاہ ووٚفُر چھُ، ماز کوٗتاہ ووٚفُر چھُ، کھٮ۪نہٕ خوردٲنی کوٗتاہ ووٚفُر چھُ، ہر لحاظ، پرٛٮ۪تھ کانٛہہ چیٖز، پَتہٕ گوٚو ژۄچہِ ہن وۄچہِ ہن وغٲرٕ۔ بیٚیہِ کوٗتاہ چھُ آسان تَتہِ جمہِ غفیٖر، خاص کر رٮ۪تہٕ کالہِ کِس موسمَس منٛز۔ یہِ چھَنہٕ برکت أمِس ؤلی کٲمِس؟ أتی نِمو أسۍ زَنہٕ شاہ صٲبُن۔ سُہ چھُ خۄداے سٕنٛدِس تھزرَس پٮ۪ٹھ زیادَے پَہَم چھُ۔ توٚت کھَسنَس چھُ لَگان اوٚڑ گٲنٛٹہٕ زیادَے، اوٚڑ گٲنٛٹہٕ زیادَے، مگر کۄٹھٮ۪ن چھُ دِوان، یہِ ہسا یہِ کمزور اِنسان چھُ سٮ۪ٹھاہ مُشکِلی سان توٚتَتھ واتان۔ مگر ییٚلہِ أسۍ توٚتَتھ واتان چھِ، تَتہِ چھُ باسان بذاتِ خۄد اَکھ قصبہٕ ہیوٗ، اَکھ شہر ہیوٗ۔ شہر۔ تَتہِ کُس چیٖز چھُے ژےٚ پَرٕ باسان تَتھ ٹینٛگَس پٮ۪ٹھ؟ یہِ چھُنہ ؤلی کٲملہِ سٕنٛزٕے برکت۔ یِتھَے پٲٹھۍ أسۍ کھسان چھِ، یہِ ہسا یہِ شُکُر صٲبُن، بابا شُکوٗر صٲبُن، سُہ تہِ چھُ تِتھسٕے أکِس ٹینٛگَس پٮ۪ٹھ۔ مگر ییٚلہِ أسۍ تور کھسان چھِ، تَتہِ تہِ چھُ سورُے کینٛہہ۔ تہٕ یِم کۭژاہ جایہِ دِمو أسۍ ہٲیِتھ، یِم زَن اَسہِ، یہِ ہسا یہِ، أسۍ نِمو پوشہٕ کر، کَتھ جنٛگلَس منٛز چھُ، تَتٮ۪ن تہِ چھِ سورُے چیٖز تِم میسر۔ تہٕ اَتہِ چھُ ثٲبِت سَپدان کہِ یُس یہِ خۄداے سُنٛد ٹوٹھ چھُ، أہٕنٛدِ سۭتۍ چھُ سٮ۪ٹھاہ سۄچھ واتان۔ یہِ چھُ ریگزارن سبزار دِوان۔ یہِ چھُ جنگلِستانن، یہِ ہسا یہِ، نٔیِستان بناوان۔ یہِ چھُ، یہِ ہسا یہِ، وہناک زٔمیٖنہِ بناوان گُل و گُلزار۔ تہٕ اَسہِ تہِ دِیِن یِہِنٛدے پاسہٕ سٲنِس یَتھ وہناک جسمس، سٲنِس یَتھ ہُنٛدرِمِس جسمس، یِمن ہِنٛدِ پاسہٕ، یِہِنٛز أسۍ کَتھ کران چھِ وٕنکیٚس، بہٕ تہِ بذریعہ بپاسہِ حضرت علمدارِ کشمیٖر، یِم سٲنۍ بوزان چھِ، بوزن وٲلۍ چھِ، یِتھ پٲٹھۍ یِمو تَتھ ژرٲرۍ وَنَس نوٚو بہار اوٚن، تِتھ پٲٹھۍ یِیِن سانٮ۪ن جسمن، سانٮ۪ن گرن، سانٮ۪ن جوانن، سانٮ۪ن نۄشن کورٮ۪ن تہٕ خاص کر اَسہِ بٮ۪مارن بٔنِن شفا بپاسہِ حضرت علمدارِ کشمیٖر۔ تِمن سارنٕے دادٮ۪ن بٔنِن دوا، یِم اَسہِ ذہنی طور چھِ یا جسمٲنی طور چھِ، بپاسہِ رسوٗلِ خۄدا۔ یِہوٚے آش ہٮ۪تھ چھِ أسۍ تہِ یِم کَتھٕ وَنان، یِہوٚے آش ہٮ۪تھ چھِ أسۍ تہِ پنٛنٮ۪ن سامعیٖنَن سۭتۍ یِم دۄہراوان کُنہِ ساتہٕ رٮ۪تَس منٛز اَکہِ دۄیہِ لَٹہِ، تاکہِ اَسہِ پیٚیہِ ژٮ۪تَس، ییٚلہِ یِمو ہُتھ وُجاڑَس گُلِستان بَنوو، سٲنِس وجوٗد کِس اَتھ وُجاڑَس تہِ بَنٲوتَن گُلِستان، بپاسہِ حضرت محمد رسول اللہ۔ حضرت مولانا صٲبن کٔر اَتھ وضاحت، وضاحتٕچ چھَنہٕ ضوٚرَتھ کینٛہہ تہٕ مگر یہِ آو اَسہِ اَکھ اَہم پویِنٛٹ یوٚتَتھ، اَکھ مین پویِنٛٹ یوٚتَتھ، یہِ أسۍ سٲری چھِ زانان، زوٚن اوکُن گژھُن۔ اَتھ وَنَس منٛز تہِ ٲسۍ یِم، یُس باغ اوس، مگر باقٕے چیٖزو حِسابہٕ اوس اَکھ وٲناکھ اَکھ جاے، اَکھ آبُک نہٕ اِنتظام، باقٕے چیٖزَن ہُنٛد تہِ نہٕ اِنتظام کِہیٖنۍ۔ تہٕ اگر أسۍ وٕنکٮ۪ن تہِ وٕچھو، اگر نہٕ علمدارِ کشمیٖر رحمتہ اللہ علیہ توکُن گوٚمُت آسہِ ہے، مےٚ باسان وٕنہِ تہِ آسہِ ہے نہٕ سُہ بدس گوٚمُت کِہیٖنۍ، سُہ علاقہٕ، سُہ آسہِ ہے وٕنہِ تہِ سُے وَنٕے۔ مگر أکِس اولیاء کرام سُنٛد بجر وٕنکٮ۪ن چھُ ژرارِ شریٖف سُہ۔ تہٕ مےٚ باسان کانٛہہ چیٖز چھُنہٕ سُہ، کٕہٕنۍ چیٖز ہٮ۪کو نہٕ ؤنِتھ کہِ بلکہِ چھُ ییٚتہِ پٮ۪ٹھ گژھان۔ اگر کانٛہہ چیٖز بَنہِ، اگر کانٛہہ کتریوٗ چیٖز بَنہِ، چیٖنوٗ چیٖز، کُنہِ تہِ چیٖز، کانٛہہ چیٖز، سُہ بَنہِ ژرارِ شریٖفہٕ۔ مےٚ اوٚن یہِ ژرارِ شریٖفہٕ، ہُہ چیٖز اوٚنُم ژرارِ شریٖفہٕ۔ تہٕ یہِ چھُ یِہُنٛد بجر واقعی۔ اَمہِ پَتہٕ حظ وۄنۍ ییٚلہِ ٹھٔہرے اَتٮ۪تھ، آبُک اِنتظام تہِ گوٚو، وۄنۍ گوٚو اَتٮ۪ن کھٮ۪نہٕ خوردن ہُنٛد اِنتظام تہِ تھوڑا، کیٛازِ اَتٮ۪ن ہیٚکہِ ہے سبزی بٔنِتھ۔ یہِ اوس نہٕ زیادٕ تھوٚد کِہیٖنۍ۔ وٕنکیٚس چھِ تَتٮ۪ن سبزی پَنٕنۍ پٲٹھۍ، ہاکھ چَمنہٕ پاکھ چَمنہٕ چھِ تَتٮ۪تھ آز تہِ تِمَن لوٗکَن گَرَس منٛز، چھِ حظ؟ تہٕ وۄنۍ ما چھِ یِمَن اَتہِ، یِم ما چھِ آمٕتۍ صرف بیٚہنہٕ خٲطرٕ یوت۔ أمۍ چھُ ووٚنمُت أمِس، مےٚ پھِروٕ تہٕ ژٕ یِمَن پرٛانٮ۪ن جایَن، یِمَن بہٕ پیدَل اوسُس پَکان۔ تہٕ اَمہِ پَتَن کٔر حضرت بابہٕ نصر صٲبَن یٔٹ، یۄس یَتھ منٛز تِم اوٚتَتھ واتنٲیِن، یِہوٚے یٔٹ تُجِن تہٕ صُبحَس ٲسۍ چایہِ داما چٮ۪وان تہٕ نیران اوس دۄہَس پٮ۪ٹھ یہِ أمِس علمدارِ کشمیٖرَس یہِ پنٛنٮ۪ن شانَن پٮ۪ٹھ پھِروان۔ پَتہٕ اوسُس وَنان، یہِ کیٛاہ، أسۍ حظ وٲتۍ یور، أسۍ حظ وٲتۍ ہور، أسۍ حظ وٲتۍ ہور۔ مگر ییٚلہِ یہِ شانَن پٮ۪ٹھ اوس یہِ حضرت علمدارِ کشمیٖر، أمِس چھِ اَتھ پٮ۪ٹھ تہِ نظر، ہَتہٕ بہٕ چھُس وٕنکیٚس شانَن پٮ۪ٹھ، بہٕ چھُس بیٚیہِ سُنٛد محتاج وٕنکیٚس۔ یہِ چھُ مےٚ پھِروان، ییٚمِس کوٗتاہ عذاب آسہِ گژھان میٛانہِ اَمہِ سۭتۍ، آسہِ نہٕ۔ تہٕ بہٕ اوسُس اَکہِ وقتہٕ یِمَن جایَن پانَے پھیران۔ وۄنۍ چھُ یہِ تہِ نہ چھُنہٕ شاہ تہِ کھالان کِہیٖنۍ، مگر بذاتِ خۄد آسہِ أمِس تہِ تھکاوَٹھ یِوان، کیٛازِ پٮ۪ٹھٕ چھُ أمِس بیٛاکھ وزن۔ بیٛاکھ وزن۔ یہِ چھُ یِمنٕے بہناک جایَن پھیران، یِم کھنٛگار آسہٕ، یِم سَنٮ۪ر وۄگنیٛار ٲسۍ، مگر پٮ۪ٹھٕ چھُ أمِس وزن اکھ۔ تہٕ بیٚیہِ پیٖرٕ سُنٛد وزن، سُہ چھُنہٕ آسان جسمُک وزنٕے یوت کینٛہہ، تَتھ منٛز چھُ آسان بدل وزن تہِ، یُس نامُمکِن چھُ کانٛہہ ژالُن۔ کانٛہہ ژالُن۔ تہٕ أتی چھُ یہِ وٮ۪داکھ دِوان اَتھ ییٚچہِ منٛز۔ علمدارِ کشمیر چھُ ییٚچہِ منٛز دِوان وٮ۪داکھ شانَے مُبارکَن منٛز تہٕ وَنان چھُ، دارس دۄدُر ژام یتھ ژۄندنِس، سوارس دُلدُل ہو عام ژھۄکانو۔ أمۍ کوٚر دار اَتہِ استعمال۔ دار گوٚو زیُن، جنگل، جنگلُک دار۔ دَپان، یُس ہسا میانہِ وجوٗدُک دار اوس، یہِ اوس ژۄندن دار۔ ژۄندن دار۔ ژۄندُن دار چھُ یِوان تمام دارو کھۄتہٕ ہر لحاظہٕ ماننہٕ سرس۔ مضبوٗط۔ مضبوٗطی لحاظ تہِ، مُشکہٕ کہِ لحاظ تہِ، پایدٲری لحاظ تہِ۔ دَپان، اگر یہِ آبَس منٛز تھاوُن یہِ، اَتھ چھُ لگان 100 وٕہٕرۍ پتہ، 200 وٕہٕرۍ پتہ بہٕ چھُس آبَس منٛز۔ تیوٗت چھُ یہِ پایدار۔ تہٕ ژۄندن ۂٹ یۄس چھِ، سۄ چھِ طِبی لحاظ تہِ، بشیر صٲب، حکیٖم ٲسۍ تھاوان، اگر کٲنٛسہِ برٛونٛہہ تپھ وپھ اوس آسان، پتہٕ ٲسِس دَپان، "ژۄندن ۂٹ اَن سا، تَمیُک سُہ گٕس سا، سُہ پیوٗنٛت کھنٛڈ، سُہ کر سا اَمیُک مٲلِش۔" گوٚو، أمۍ کوٚر پننہِ وجوٗد کِس اَتھ وُستہٕ خانن ناو، بہٕ ہسا اوسُس اَکہِ وقتہٕ یِہوٚے ژۄندن دار۔ مےٚ اوس نہٕ وٮ۪ژان کِہیٖنۍ، بہٕ اوسُس نہٕ ژینان کِہیٖنۍ، بہٕ اوسُس نہٕ تھکان کِہیٖنۍ۔ تہٕ مگر اکھ وقت ووت وۄنۍ، اتھ ژۄندن دارس ژاو دۄدرُن۔ یہِ دۄدریو مےٚ۔ وٕچھ، کِتھ پٲٹھۍ چھِ تشبیٖہاتن اندر کران کتھ علمدارِ کشمیر۔ دارس ژۄندنٕنِس، دارس دۄدُر ژام۔ دارس دۄدُر ژام، مگر کتھ دارس؟ ژۄندنٕنِس۔ یُس ہسا میانہِ وجوٗدُک ژۄندن دار اوس۔ یَپٲرۍ بہٕ سٲرسٕے کشمیٖرس پھیوٗرُس، سنجرن، وۄگنیارن، شہرن، گامن، خاص کر بالہٕ تھنگٮ۪ن، سُہ چھُنہٕ کانٛہہ جنگل یوٚتن نہٕ بہٕ ووتُس۔ گوٚو، یہِ ٲس مےٚ مضبوٗطی پننِس وجوٗدس، یہِ اوس مےٚ طاقت، یہِ اوس مےٚ جُرأت، یہِ اوس میانٮ۪ن کۄٹھٮ۪ن ہٮ۪کتھ، یہِ اوس میانٮ۪ن، یہِ ہسا یہِ برداشت، فاقہٕ پھُکرے روٗدس تاپس منٛز اوسُس بہٕ پکان۔ مگر وۄنۍ ووت یہِ وقت، أتھۍ میٲنِس ژۄندن دارس، میانہِ وجوٗد کِس اتھ مضبوٗطی، میانہِ وجوٗد کِس اتھ درِرس، اتھ تہِ ژاو دۄدُر۔ اتھ منٛز کۭژاہ نصیحت چھِ بٔچھِس۔ دپان، وۄنۍ ہسا آو میانہِ وجوٗدُک یُس سوار اوس، اتھ ژۄندن دارس پٮ۪ٹھ یُس سوار اوس، سُہ سوٲرۍ، یتھ پٮ۪ٹھ سُہ سوار اوس، سوٲرۍ ہسا آیہِ، کٲشِر پٲٹھۍ، گُر ہسا آو ژھۄکان۔ اکھ گوٚو سوار، یُس گُرِس پٮ۪ٹھ آسہِ، بیٛاکھ گٔے سوٲرۍ، گٲڑۍ یا گُر۔ وۄنۍ ہسا چھُنہٕ یتھ سوار، یُس چھُ اتھ میٲنِس ژۄندن دار کِس گُرِس پٮ۪ٹھ، سُہ ژۄندن دارُک گُر، سُہ سوٲرۍ ہسا آیہِ ژھۄکان، تتھ ہسا لوٗسۍ پاے، تتھ نسا چھنہٕ وۄنۍ پکنس وۄنۍ ہٮ۪کتھ۔ یُس سا وۄنۍ سوار چھُ، سُہ کیٛاہ پکہِ وۄنۍ؟ ییٚلہِ سوٲری پھُٹ، ییٚلہِ سوٲری یہِ ہسا یہِ ڈۄکے، ییٚلہِ سوٲری پتھر ترٛوو پان، سوار تہِ بیوٗٹھ پانہٕ۔ اتٮ۪ن چھُ حضرت علمدارِ کشمیر شٲعرانہٕ اندازس اندر، چھا؟ شٲعرانہٕ اندازس اندر کِتھ پٲٹھۍ چھُ پننِس وجوٗدس سُہ ژۄندن دارس سۭتۍ تشبیٖہ دِوان، پتہٕ چھُ پننِس وجوٗد کِس روحس سوار دٔپِتھ تشبیٖہ دِوان۔ تہٕ اتھ روح کِس سوارس چھِ، یتھ پٮ۪ٹھ روحِ سوار چھُ، تتھ چھُ ونان سوٲرۍ، یعنی گُر اکھ دُلدُل، دُلدُل گوٚو گُر، دُلدُل چھُ خاص گُر اکھ۔ دُلدُلس پٮ۪ٹھ ٲسۍ سپدان سوار حضرت شاہِ ولایت۔ مےٚ ہسا آو میانہِ وجوٗدُک یُس دُلدُل اوس، سوار اوس، گُر ونو أسۍ وۄنۍ، سُہ ہسا آو ژھۄکان، تتھ ہسا لوسے زنٛگ، سُہ ہسا بُڑیو وۄنۍ۔ وۄنۍ ہسا چھُ پانے ہُس، یُس سُہ سوار چھُ، سُہ ہسا چھُ پانے وۄنۍ شرمہِ کہِ بہٕ کوٚت گژھٕ۔ تہٕ فرمووُکھ، دارس دۄدُر ژام نثر بابو یتھ ژۄندنٕنِس، توے دُلدُلس سوار آمو، سوارس دُلدُل آمو ژھۄکانو۔ تیٚلہِ پیوٚو مےٚ ژٮ۪تس ییٚلہِ وۄتھُن مےٚ کوہ گوم، پتے آم یمن یور تہٕ دوٚپنم پکھ۔ دَپان، یہِ پیوٚو مےٚ ژٮ۪تَس تیٚلہِ، یہِ ژٕنَن دار آو نہٕ مےٚ جوٲنی منٛز اَتھِ کینٛہہ کہِ میٲنِس وجوٗدَس منٛز کیٛاہ چھُ۔ گوٚو، مےٚ کٔر نہٕ اَتھ قدر کینٛہہ۔ حضرت علمدارِ کشمیٖر وَنان، مےٚ توٚگ نہٕ پَہچانُن یہِ پَنُن وجوٗد، پننہِ وجوٗدُک یہِ درٮ۪ر، یہِ مضبوٗطی، یہِ جوٲنی۔ مےٚ ٲس پَتہ یہِ روزِ مےٚ دۄہے۔ مےٚ ٲس پَتہ بہٕ روزٕ مضبوٗط دۄہے۔ مےٚ ٲس پَتہ بہٕ پھیرٕ یِمَن جنٛگلَن تہٕ نَیَن نیٖرٮ۪ن وُمبرِ۔ مگر سۄ کَتھ روٗز نہٕ۔ وۄنۍ ییٚمہِ ساتہٕ بہٕ ژھۄکیوس، ییٚمہِ ساتہٕ بہٕ بیٚیہِ سٕنٛدٮ۪ن شانَن پٮ۪ٹھ چھُس، وۄنۍ پیوٚو مےٚ ژٮ۪تَس یہِ۔ ییٚلہِ مےٚ وۄتھُن کوہ گوم، یعنی بہٕ چھُس وۄتھان، زَن چھُ کوہ وۄتھان، زَن چھُ کوہ وۄتھُن، چھُنہ؟ یعنی سٮ۪ٹھاہ مُشکِلی سان چھُس بہٕ وۄنۍ پننہِ بیٹھکہِ پٮ۪ٹھٕ پننہِ جایہِ تھوٚد وۄتھان۔ تھوٚد تہِ چھُس نہٕ وۄنۍ ہٮ۪کان ؤتھِتھ کینٛہہ، ییٖتِس کالَس نہٕ زٔمیٖنہِ سۭتۍ اَتھٕ ٹٔکراوان، یوٗت کال نہٕ کۄٹھٮ۪ن اَتھٕ دِوان چھُس۔ مگر یہِ پیوٚو مےٚ ژٮ۪تَس نصر بابا تیٚلہِ، ییٚلہِ مےٚ وۄنۍ آو یَمن یور، یعنی ییٚلہِ وۄنۍ حضرت عزرائیل علیہ الصلوۃ والسلام یہِ ہسا یہِ نزدیٖک چھُ۔ تیٚلہِ پیوم ژٮ۪تَس ہا نصر بابو، ہتا ییٚلہِ تھوٚد وۄتھُن مےٚ کوہ گوم۔ مگر یہِ ژینُن کَتھ لَگہِ وۄنۍ؟ یہِ بُڈِتھ ژینُن نہ لوٚگ نہٕ مےٚ کُنے۔ کیٛازِ؟ پَتَے آم یَمن یور تہٕ دوٚپنم پَکھ۔ ہارس نِندٕر پیٚیَم یامت پوہ گوم، مگر کارس آیم نہٕ گرٛنٛزا اکھ۔ اتٮ۪ن تہِ کٔر أمۍ تشبیہ اندر پیش پنٕنۍ جوٲنی۔ ہار چھِ ونان رٮ۪تہٕ کٲلِس، پوہ چھِ ونان پتہٕ ہردس، ییٚلہِ سوٗر پٮ۪وان چھُ، ییٚلہِ سردی وۄتھان چھِ۔ دَپان، مےٚ نسا توٚگ نہٕ پننہِ وجوٗدُک ہار رٮ۪تہٕ کول پچھانُن کِہیٖنۍ۔ مےٚ ہسا ٲس پتہ یہِ رٮ۪تہٕ کول روزِ دۄہے، یہِ گرمی روزِ دۄہے، مگر مےٚ ما ٲس پتہ اتھ ہارس، اتھ رٮ۪تہٕ کٲلِس ہسا چھُ پتہٕ پتہٕ پکان پوہ، یعنی یا چھُ سردی کُن لمان، یا چھُ ونٛدس کُن لمان، یا چھُ کمزوری کُن لمان۔ تہٕ مےٚ نسا آیہِ نہٕ پننِس تتھ کارس، یُس مےٚ کرُن اوس اتھ رٮ۪تہٕ کٲلِس، یُس مےٚ اتھ رٮ۪تہٕ کٲلِس کماوُن اوس، تتہِ نسا چھُنہٕ مےٚ باسان یتھ پوہس منٛز مےٚ چھُ کینٛہہ حٲصِل۔ مےٚ چھُ کینٛہہ حٲصِل۔ گوٚو یتھ بُجر، پوہ گوٚو اتہِ بُجر۔ مےٚ نہ ٲس نہٕ پتہ بُجر یی میٲنِس یتھ جوٲنی ہٕنٛدِس شبابس، یتھ رٮ۪تہٕ کٲلِس۔ وۄنۍ ییٚلہِ بہٕ وٕچھان چھُس ونٛدس، ونٛدٕ چھُنہ کھٮ۪نہٕ خٲطرٕ آسان، مگر سُے گرٕ کھیٚیہِ سٲری چیٖز ونٛدس منٛز، ییٚمِس رٮ۪تہٕ کالہِ یِم آسن کمومُت آسہِ۔ کھا ہۄپہٕ سِنۍ چھِ، کھا غذا چھِ، سورُے چھِ تھاوان وۄٹَتھ أسۍ رٮ۪تہٕ کالہِ جمع ونٛدٕ خٲطرٕ۔ مگر وۄنۍ ہسا چھُس بہٕ وٕچھان اَتھ پوہَس منٛز، مےٚ نہ ییٚتہِ کِہیٖنۍ چھُنہٕ۔ مےٚ نہ ییٚتہِ کٕہٕنۍ چیٖز نہٕ یُس مےٚ یَتھ وہناک ونٛدَس منٛز بکار یی۔ اَتٮ۪ن چھُ وَنان، یہِ وۄنۍ چھُ مےٚ بور نیرُن، مگر مےٚ چھُنہٕ ییٚتہِ حٲصلہ کِہیٖنۍ۔ یہِ چھُ وَنان سُہ، ییٚمِس سورُے کینٛہہ اوس حٲصِل۔ یہِ چھُ وَنان سُہ، یُس، مطلب، أسۍ کیٛاہ ہٮ۪کو ؤنِتھ؟ یہِ کوٗتاہ زینوُن چھُ اَسہِ بشیر صٲب؟ اگر أسۍ سَنو اَسہِ، تیٚلہِ کیٛاہ چھُ اَسہِ حٲصِل؟ کَس چھُ حٲصِل؟ کیٛاہ چھُ حٲصِل؟ کَتٮ۪تھ چھُ سُہ حٲصِل؟ تہٕ کیٛاہ چھُ اَسہِ؟ اَسہِ چھُ وۄنۍ صرف اَکھ فضل، اَکھ رحم، اَکھ کرم، اَکھ احسان۔ حضرت، یہِ وٮ۪داکھ چھُ دِوان سُہ، یُس زَن مولانا صٲبَن ووٚن، یَس علمدارِ کشمیر آو، یَس مُلاقاتَس آو رسول اللہ صلی اللہ علیہ وسلم، یَس مُلاقاتَس آے چار یارِ باصفا، یَس پیشن گویی دِژٕکھ، ییٚتٮ۪تھ ٹھٔہر، ژےٚ کوٚرُتھ سٮ۪ٹھاہ، یعنی یَس سورُے قبوٗل اوس، یَس سورُے قبوٗل اوس، سُہ چھُ وَنان۔ مگر دراصل کیٛازِ چھُ سُہ یہِ وَنان؟ سُہ چھُ اَسہِ ژینوٕنۍ دِوان پنٛنٮ۪ن مُریٖدَن، یِم ہا مےٚ پَتہٕ واریاہ کٲلۍ یِن، یِم ہا مےٚ پَتہٕ یِن۔ اَکھ وَتھ اَکھ دِوان اَسہِ اَمہِ ہٲوِتھ۔ پَتہٕ چھُ حضرت علمدارِ کشمیر ترٛاوان نظر اَتھ بُجرَس منٛز، بُتھِ چھُ مےٚ جواب دیُن، بُتھِ چھُ دوزخُک نار، چھُنہ؟ چھُنہ دوزخ، اَتھ پٮ۪ٹھ چھُ اَسہِ یقیٖن، اَتھ پٮ۪ٹھ چھُ اَسہِ ایٖمان اوٚنمُت کہِ بُتھِ ہسا چھُ جنت تہٕ جہنم۔ یہِ چھُ جہنمَس پٮ۪ٹھ نظر ترٛاوان، یہِ چھُ جنتَس پٮ۪ٹھ ترٛاوان۔ بُتھِ کیٛاہ کَرٕ تَتھ دوزخٕنِس نارَس، ہتا وَتھ راوانَس ژین تہٕ میانہِ پانو۔ بہٕ یہِ وَندٕ مَدِ نظر تھٲیِتھ، یہِ چھُ وۄنۍ بُجَر، یہِ چھُ کینٛژَن دۄہَن ہُنٛد پوٚژھ وۄنۍ۔ مگر بُتھِ ہسا چھُ سُہ جہنم، ییٚمیُک وعدٕ دیُتمُت چھُ اللہ تعالیٰ ہَن۔ جہنم ہسا چھُ، اَتھ منٛز چھُ نافرمانَن دَزُن۔ حضرت علمدارِ کشمیٖرَس چھُنہٕ یِوان بُتھِ جنت اَتھِ۔ یہِ چھُ زَن بُتھِ بَنان، بُتھِ چھُم بُتھِ چھُم دوزخُن نار گژھان نظرِ۔ تہٕ پتہٕ چھُ وَنان، وَتھ راوانَس ژےٚ اَنتہ میانہِ پانو۔ ہتا یۄس ژےٚ وَتھ رٲوٕے دُنیاہَس منٛز، ژےٚ اوسُے صراط المستقیٖمَس پٮ۪ٹھ پَکُن، مگر ژٕ پوٚکُکھ غلط وَتہِ۔ وۄنۍ ژےٚ اَنتہ ژٕ، ژٕ کَرَکھ کیٛاہ وۄنۍ؟ بُتھِ چھُ دوزخُن نار۔ وَتھ چھےٚ ژےٚ دُنیا منٛز خۄداے نجاتَن رٲومٕژ، ژٕ چھُکھ غلط وَتہِ پٮ۪ٹھ پوٚکمُت، صراط المستقیٖمَس پٮ۪ٹھ چھُکھ نہٕ لوگمُت، ژٕ چھُکھ نیگیٹِو پالسی پٮ۪ٹھ پوٚکمُت۔ تہٕ خۄدا دِیِن نجات، بُتھِ چھُ اَتھ غلط وَتہِ ہُنٛد انجام، یہِ چھُ جہنم۔ گوٚو، وَنان چھُ سُہ پانَس یہِ، مگر مےٚ باسان، یہِ چھُ وَنان اَسہِ۔ اِنڈایریکٹ چھُ یہِ وَنان خلقَن، اِنڈایریکٹ چھُ یہِ دِوان ژینوٕنۍ اَسہِ نابکارَن کہِ بُتھِ ہسا چھِ ژےٚ اَکھ مُشکِل دُنیا اَکھ کرٛاس کَرُن، سُہ گوٚو نارِ جہنم۔ یہِ کوٗتاہ فلسفہٕ چھُ حضرت علمدارِ کشمیر پانَس، پننِس وجوٗدَس مُخٲطِب کٔرِتھ چھُ، مگر بُتھِ چھےٚ یہِ، لگ بگ چھِ یہِ واقعی چھےٚ یہِ سٲنۍ دٔلیٖل، اَسہِ گۄناہ گارَن ہٕنٛز دٔلیٖل، یِمو جہنم چھُ مٔشروومُت۔ حضرت، کَتھ کٔر اَسہِ علمدارِ کشمیر رحمتہ اللہ علیہ یِمَن بالہٕ تھۄنٛگٮ۪ن نَژان تہٕ کیٛاہ ترٛووُکھ اَسہِ برٛونٛہہ کُن، یہِ زَن مولانا صٲبَن تہِ ووٚن کہِ یہِ ہا چھِ دراصل سٲرٕے سٲنۍ کَتھ۔ تہٕ پانہٕ ٲسۍ تِم انشاء اللہ الرحمن مقبوٗل، ازلے مقبوٗل۔ تہٕ أسۍ یِمہٕ ہاو اورٕ تھوڑا بہت واپس تہٕ أسۍ کَرہاو مولانا صٲبَس گُزٲرِش کہِ اَسہِ ؤنۍ تو ییٚتٮ۪تھ کہِ اَتھ ؤریَس منٛز ما تِمو کانٛہہ تیُتھ عجیٖب غریٖب کانٛہہ کارنامہ اکھ کوٚرمُت، کانٛہہ واقعہ گوٚمُت کہِ ییٚمہِ سۭتۍ انشاء اللہ الرحمن سٲنۍ دِل یِہوٚے خۄش گژھان۔ خۄش ہیوٗ گژھان۔ خۄش گژھان۔ بشیر صٲب، تۄہہِ نیوٗ مےٚ باسان عمداً سانٮ۪ن سامعیٖنَن ہُنٛد ذہن بیٚیِس اَندَس کُن، کیٛازِ یِمو وٮ۪داکھو سۭتۍ، یِمو چیٖزو سۭتۍ أسۍ تہِ گٔمٕتۍ مجروح تہٕ سٲنۍ بوزَن وٲلۍ تہِ آسان وۄنۍ گٔمٕتۍ، یہِ ہسا یہِ، اَمہِ سۭتۍ دم پھُٹی ہی کہِ اَسہِ کیٛاہ چھُ تیٚلہِ حٲصِل؟ ییٚلہِ ہُہ وَنان چھُ پانَس، مےٚ چھُنہٕ کِہیٖنۍ حٲصِل، تیٚلہِ کیٛاہ چھُ اَسہِ کیٛاہ چھُ حٲصِل؟ تہٕ اَتھ بارَس منٛز حظ چھُ اَکھ بوٚڑ بارٕ واقعہ آمُت اَتھ ؤریَس منٛز۔ کہِ دَپان حضرت علمدارِ کشمیر، یہِ چھُ پھیران نَکھَس پٮ۪ٹھ چھُنہ یہِ، دَپان، ییٚلہِ بہٕ ووتُس زالوٗ سو تٔتی میجے سُت بو۔ زالوٗ سا چھُ اکھ گام ژوٹہٕ کِنۍ اَپٲرۍ، اَپٲرۍ حظ ژرٲے کِنۍ۔ زالوٗس، تَمہِ ساتہٕ آسہِ ہے سُہ تہِ جنٛگلٕے۔ دَپان ییٚلہِ أسۍ وٲتۍ زالوٗس کِس جنٛگلَس نِش، وٕنکیٚس چھُ سُہ بٔستی۔ تہٕ تَمہِ ساتہٕ تہِ ما آسہِ ہے کانٛہہ گَرٕ تَتٮ۪تھ بَسان ژرارٕکۍ پٲٹھۍ۔ دَپان ییٚلہِ ہسا اَتھ جنٛگلَس منٛز أسۍ وٲتۍ، تہٕ صاحبِ کِتاب وَنان، یہِ ہسا چھُ پٲنۍ پانَس سۭتۍ کَتھٕ کَران۔ دَپان، پَتہٕ ہسا وٲتۍ أسۍ اَتھ جنٛگلَس منٛز، اَتہِ ہسا گوٚو مےٚ جلوے حق، مےٚ سَمکھے ذات اَتہِ۔ أسۍ ہسا میٖلۍ تَتہِ پانہٕ ؤنۍ۔ تہٕ أتی چھُ یہِ پٲنۍ پانَس سۭتۍ وَنان تہٕ نصر باب چھُ بوزان۔ تہٕ وَنان چھُ حضرت علمدارِ کشمیر رحمتہ اللہ تعالیٰ علیہ، اگر ژٕ تہٕ تیٚلہِ وَن بہٕ کُس اگر بہٕ تہٕ تیٚلہِ وَن ژٕ کُس۔ یہِ چھُ کَتھ کَران اَتٮ۪تھ پنٛنِس خۄدایَس وَنان، اگر ژٕ چھُکھ سورُے کینٛہہ، بہٕ کُس چھُس تیٚلہِ؟ اگر وۄنۍ بہٕ چھُس، تہٕ ژٕ کُس چھُکھ تیٚلہِ؟ چھُنہ عجیٖب کَتھ؟ أمۍ کَتھِ کوٚر حضرت بابا نصر پریشان۔ کیٛازِ یہِ چھُنہ فہمدار اِنسان، یہِ ما چھُ مٔڑٕژ، تہٕ أمۍ ژیوٗن نہٕ یہِ کیٛاہ چھُ وَنان۔ اگر اَسہِ آسہِ ہا بوزان، دَپان، یہِ چھُ وَنان اوٗرۍ کیٛاہ وَنہٕ بہٕ، ما چھُ وَنان، نہ، ہُمۍ ژوٗر مانیت۔ یہِ کَس سۭتۍ چھُ کَتھ کَران؟ یہِ کیٛاہ وَنان أمِس، اگر ژٕ چھُکھ تہٕ بہٕ کُس، اگر بہٕ چھُس تہٕ ژٕ کُس؟ أتی کوٚرُن عرض، جُرت کوٚرُن سٮ۪ٹھاہ، یعنی گُزٲرِش کٔرٕن تہٕ یہِ چھُ وَنان أمِس پیٖرَس، بَبہٕ، یہِ ہسا ییٚتٮ۪ن گوس بہٕ حٲران ہیوٗ۔ تہٕ یِژھے کَتھ آسہٕ منصوٗرَن تہِ کَرِمٕژ۔ وَنان چھُ، بَبہٕ، یِژھے کَتھ آسہٕ منصوٗرَن تہِ کَرِمٕژ، مگر تٔمِس کوٗتاہ عزت لوٚگ پَتہٕ ہُہ یہِ۔ تہٕ بَب چھُ ہیٚرِ بوزان۔ أمۍ ووٚن نہٕ أمِس کِہیٖنۍ۔ پَکان چھُ۔ تہٕ وٮ۪داکھا وٮ۪داکھا چھُ حضرت علمدارِ کشمیر دِوان تہٕ أکِس جایہِ وٲتۍ۔ جنٛگلَس منٛز چھِ یِم پَکان تہٕ جنٛگلہٕ منٛز دوٚپنَس، "تھاو سا مےٚ پَتھر، پَتھر۔ تھاو سا مےٚ پَتھر، دَمُنا دِمہٕ۔" تہٕ حضرت بابا نصرَن تھٲو یہِ پَتھر، دَمُنا دِژٕن، دوٚپنَس، "نصریا، ژٕ کر سا کٲم، سۄمبراو سا زیُن۔" اَکہِ دۄیہِ لَٹہِ کوٚر أمۍ، دوٚپُن، "زیُن کَتھ چھُ اَسہِ بَکار ییٚتہِ؟" تہٕ خٲر، حُکمِ پیٖر، تہٕ أمۍ سۄمبرو زیُن، واریاہ زیُن۔ ییٚلہِ زیُن سۄمبرو، نصر بابَس دوٚپُن، "دِ سا اَتھ نار۔" نار، یہِ زال۔ نصر باب گوٚو زۄنَس۔ چھُنہٕ مانان۔ أمِس چھُ پیٖر وَنان، یہِ چھُ وۄنۍ گُلۍ گنٛڈان۔ أمِس توٚر نہ فِکرِ أمِس کیٛاہ چھُ کَرُن، کیٛازِ اَتٮ۪ن ما چھُ رَنُن پَنُن کِہیٖنۍ۔ ییٚلہِ نہٕ حضرتِ نصر بابن اَتھ نار مون دیُن تہٕ دَپان پیٖرِ کٲمِل گوٚو اَتھ زِنِس نِش، أمۍ دیُت پھۄکھ۔ پھۄکھ اَتھ۔ اَتھ لوٚگ نار۔ ماشاء اللہ۔ ییٚلہِ اَتھ نار لوٚگ تہٕ یہِ ژاو اَتھ منٛز۔ علمدارِ کشمیٖر ژاو اَتھ نارَس منٛز۔ ہُہ کیٛاہ کَرِ وۄنۍ؟ ہُہ کیٛاہ کَرِ؟ ہُہ موٗد نہ وۄنۍ۔ یہِ چھُ دَپان، بہٕ کیٛاہ کَرٕ وۄنۍ؟ مےٚ کیٛازِ وَنیٛاو؟ مےٚ کیٛاہ وَنیٛاو؟ مےٚ کیٛاہ غلطی گٔے؟ ٲخٕر کار دوٚد نار۔ اَتہِ ما چھُ آب تہِ، ہُہ کَتہِ ژےٚ تہٕ بیٚیہِ کیٛاہ کَرِ؟ دَپان، اَتھ گوٚو سُرٕ مۄچھِ نہ گٔے۔ ہُہ چھُ وَدان۔ ییٚلہِ اَتھ سُرٕ مۄچھِ نہ گٔیہِ، تہٕ نصر باب چھُ دَپان، وۄنۍ کیٛاہ کَرٕ بہٕ؟ تہٕ أمۍ تُج یِہوٚے سُرٕ مۄٹھ۔ پھٮ۪رن ژوٚٹُن پانَس، کیٛاہ کوٚرُن پانَس تہٕ تھوٚوُن یہِ سُرٕ مۄٹھ گٔنٛڈِتھ تہٕ تھوٚوُن ییٚچھِ منٛز۔ تہٕ پھیران چھُ وۄنۍ، دَپان چھُ، نارس سوٗر گوٚو میانہِ پیٖرو ویتو، ہایہِ تو میانہِ پیٖرو۔ یہِ تہ میانہِ پیٖرِ کٲمِلو۔ اَمے آیہِ چھُ یہِ وٮ۪زان۔ چٲنِس نارس ہا یُس سُہ نار گوٚو، سُہ ہا گوٚو وٮ۪تہٕ، تَتھ ہا گٔے سُرٕ مۄٹھ۔ مگر مےٚ یہِ تہ وۄنۍ، ژٕ کوٚت گوٚکھ؟ بہٕ کَتہِ ژھارَتھ وۄنۍ میانہِ پیٖرو؟ ہتا یہِ تہ وۄنۍ میانہِ پیٖرِ کٲمِلو۔ اَمے آیہِ چھُ یہِ وَدان۔ یعنی أمِس روٗد نہٕ بقایت کینٛہہ، دوٚپُن، وۄنۍ کیٛاہ جواب دِمہٕ بہٕ خلقن ہُمن؟ تہٕ تَمہِ پتہٕ یہِ کیٛاہ گوٚو یہِ؟ تہٕ پَشتاوان چھُ۔ ٲخٕر کار ووت یہِ أکِس جایہِ تہٕ أمۍ دِژ اَتہِ نظر أکِس کُلِس تَل۔ نزدیٖک ووت یہِ، اَتہِ وُچھُن پیٖر پَران نٮ۪ماز۔ ماشاء اللہ۔ یہِ گوٚو سٮ۪ٹھاہ خۄش تہٕ یہِ یٔڈ تھٲوٕن پَتھر تہٕ کوٚرُن پیٖرَس سۭتۍ مُلاقات۔ دوٚپُن، وۄنۍ چھُنہٕ پَرواے کِہیٖنۍ تہٕ کوٚرُن پیٖرَس سۭتۍ۔ مگر وَدان چھُ۔ اَمہِ پَتہٕ ووٚنُس پیٖرَن، ہسا سہلٕے چھُ، تہٕ مےٚ چھِ اَتہِ گٔے دَپان جریٖب کھنٛڈ دوٗر بِلڈِنٛگ اَکھ پٲدٕ، سٮ۪ٹھاہ تھٔز۔ بابہٕ نصر چھُ وَنان، مےٚ گٔنٛزرٲے اَتھ پوہر، اَتھ ہسا لٔگۍ مےٚ 99 پوہر۔ 99۔ یعنی اوٚتَن نظر گژھٕنۍ، بابہٕ نصرَس تہِ گٔے نظر، کیٛازِ یہِ ما اوس لوٚتمُت؟ أمۍ گٔنٛزرٲے 99 پوہر۔ أکِس أکِس پوہرَس گٔنٛزرایہِ أمۍ 99 دارِ، دروازٕ تہِ 99، دارِ تہِ 99۔ تہٕ یِہوٚے جایا گٔے برٛونٛہہ کَنہِ نظرِ۔ پیٖرَن ووٚن أمِس، مےٚ چھے اَتہِ کٲم، ژٕ پرٛٲرۍ زِ تام ییٚتی۔ چھُنہ؟ گوٚو، یہِ گوٚو گرا اَکھ نظرِ، یہِ گٔے بِلڈِنٛگ اَکھ نظرِ۔ تہٕ بابہٕ نصر دوٚپ، اَدٕ کیٛاہ گژھِ نہٕ؟ دوٚپُن، بابہٕ نصر چھُ أمِس تھلہِ تھلہِ وٕچھان، یہِ کَپٲرۍ گژھِ، تہٕ أمۍ وُچھ یہِ اَکہِ دروازٕ اَژان اور۔ مگر یہِ پرٛاریو واریاہَس کالَس۔ پیٖر چھُنہٕ واپَس یِوان اورٕ کِہیٖنۍ۔ ٲخٕر کار ییٚلہِ أمِس اِنتہا گوٚو پرٛار، دوٚپُن، ہے، ژیر تہِ گوٚو وۄنۍ، بَب چھُنہٕ اورٕ واپَس یِوان، یہِ گوٚو بِلڈِنٛگہِ نزدیٖک۔ اَتھ بِلڈِنٛگہِ نزدیٖک گوٚو یہِ۔ یہِ چھُ کَران بۄنہٕ کَنہِ آنٛگنَس منٛز آلو آلو۔ یِہوٚے آلو۔ یہِ تو میٛانہِ پیٖرو۔ نار ژھٮ۪تہٕ گٔے، نار ژھٮ۪تہٕ گوٚو ویتو، یہِ تو میٛانہِ پیٖرو۔ بہٕ کَتٮ۪تھ ژھارَتھ پیٖرو، یہِ تو میٛانہِ پیٖرِ کٲمِلو۔ یِمَے وٮ۪داکھ چھِ دِوان۔ ییٚلہِ یِمَے وٮ۪داکھ چھِ دِوان تہٕ پیٖر درٛاو داریو کِنۍ۔ یِم تہِ اَتھ دارِ آسہٕ، تِمَن پٮ۪ٹھ چھُ پیٖر۔ پرٛٮ۪تھ کُنہِ دارِ پرٛٮ۪تھ کُنہِ دارِ پٮ۪ٹھ اَکھ اَکھ پیٖر، اَکھ اَکھ پیٖر۔ بہٕ چھُس یِہوٚے۔ بہٕ چھُس یِہوٚے۔ دروازو کِنۍ تہِ چھُ أمِس یہِ أہٕنٛز کرٛٮ۪کہٕ بوزان۔ یہِ چھُ أمِس دروازو کِنۍ تہِ وَنان، ہے، کیٛاہ سا دٔلیٖل چھِ؟ داریو کِنۍ تہِ وَنان، کیٛاہ سا دٔلیٖل چھِ؟ بُتھِ چھُ رَلان، پَلو تہِ سُے، شکل تہِ سۄے، آواز تہِ سۄے۔ یہِ گوٚو بیٚیہِ غشَس منٛز۔ دوٚپُن، یَتھ چھُنہٕ مےٚ نہ عقل کران وۄنۍ کٲم، نہ چھُ کِہیٖنۍ کران کٲم۔ یہِ چھا مے اَتھِ یِوان؟ یہِ چھا مے اَتھِ یِوان، یہِ کیٛاہ چھُ؟ گوٚو، اَتٮ۪ن چھِ لَچھَن منٛز یِم دارِ وۄنۍ، 99 پوہر چھِ، 99 دارِ چھِ، 99 دروازٕ چھِ، وغٲرٕ چھِ۔ تہٕ ساروٕے دارٮ۪ن پٮ۪ٹھ چھُ آلو کران باب أمِس نصرِس، کیٛاہ سا دٔلیٖل چھے؟ ژٕ کیٛازِ ژھانٛڈان مےٚ؟ ہُپٲرۍ تہِ یَپٲرۍ تہِ، ییٚلہِ أمۍ وُچھ تہٕ أمۍ ترٛٲوِتھ یہِ، أمِس گوٚو غش۔ تہٕ ٲخٕر کار درٛاو پیٖر أمِس نِش تہٕ پَکان چھُ وۄنۍ کھولُن وۄنۍ بیٚیہِ نَکھَس۔ وۄنۍ چھُنہٕ سوٗر نَکھَس۔ اوٚتام اوس نا سوٗر نَکھَس، وۄنۍ چھُ بیٚیہِ سُہ بٕڑَے نَکھَس۔ علمدارِ کشمیٖرَس۔ واتان واتان وٲتۍ پَتہٕ ژرٛٲرۍ وَن، ییٚتٮ۪ن نا ڈیرٕ چھُ، ییٚتٮ۪ن ڈیرٕ چھُ۔ اَمہِ پَتہٕ چھِ گژھان کٲم، الگ کُن نی أمۍ یہِ ہسا یہِ پَنٕنۍ یِم خٲدِم تہٕ دوٚپنَس، یِتھ پٲٹھۍ چھِ دٔلیٖل، یِتھ ووٚنُن ہُمَن پیٖرَن، یعنی پنٛنٮ۪ن خٲدِمَن۔ یارَن دوستَن۔ یارَن دوستَن، تِمو دوٚپُس، ہے، یہِ چھُ عجیٖب واقعہ، مگر ژےٚ ما گٔے یہِ کیٛازِ کوٚر؟ یہِ مجبوٗر کیٛازِ گوٚو یہِ پیٖر یِم حرکت کرنہٕ خٲطرٕ؟ ژےٚ ما گٔے دِلَس منٛز کینٛہہ؟ دوٚپنَکھ، آ، دِلَس منٛز گوٚو مےٚ، ییٚمہِ ساتہٕ مےٚ یہِ نَکھَس پٮ۪ٹھ اوس، مےٚ دوٚپ، اَسہِ ہیوٚچھ سورُے کینٛہہ، اَسہِ توٚر سورُے کینٛہہ فِکرِ پیٖر سٕنٛدِس خدمتَس منٛز، مگر یہِ وحدت الوجوٗد تہٕ وحدت الشہوٗد توٚر نہٕ فِکرِ کِہیٖنۍ۔ تہٕ أسۍ چھِنہٕ وۄنۍ بہران تہِ یہِ بَبَس وَننَس کِہیٖنۍ۔ وحدت الوجود تہٕ وحدت الشہوٗد کیٛاہ گوٚو؟ ہُمو دوٚپُس، ہے، ژےٚ چھِ یِہوٚے خیال گوٚمُت۔ أمۍ ہا ہووُے ژےٚ شہوٗد تہِ تہٕ وجوٗد تہِ۔ ییٚلہِ وجوٗد ہوونَے، تیٚلہِ اوس سُے سورُے، پانہٕ اوس نہٕ یہِ کِہیٖنۍ، یہِ اوس سُرٕ مۄٹھ۔ وجوٗدٕچ دٔلیٖل چھے، ییٚلہِ أمۍ سُرٕ مۄٹھ کٔر پانَس، وۄنۍ کُس چھُ؟ سُے۔ سُے۔ شہوٗدٕچ دٔلیٖل چھے، ییٚلہِ یِہوٚے اوس سورُے، ہُہ اوس نہٕ کِہیٖنۍ۔ یِم چھِ زٕ شعبہٕ طریٖقتس اندر، وحدت الوجود تہٕ وحدت الشہوٗد۔ أڑۍ سٲلِک چھِ وحدت الشہوٗدٕکۍ قٲیِل، أڑۍ چھِ وحدت الوجوٗدٕکۍ قٲیِل، أڑۍ چھِ دۄنوٕنی ہٕنٛدۍ قٲیِل۔ تہٕ حضرت علمدارِ کشمیٖرن ہوو أمِس اکھ گٔے کتھ کتھ وَنٕنۍ کہِ وحدت الشہوٗد کیٛاہ سا گوٚو، وحدت الوجود کیٛاہ گوٚو، یہِ گٔے تھیوری۔ نہ، پیٖرن ہوو أمِس وحدت الوجود کتھ چھِ وَنان تہٕ وحدت الشہوٗد کتھ چھِ وَنان۔ تہٕ یہِ ووٚن پتہٕ ہُمو خٲدمو أمِس، دراصل ہوو نہٕ ژےٚ یِتھ پٲٹھۍ۔ تہٕ یہِ چھُ انشاءاللہ الگ دٔلیٖل اکھ، وحدت الوجود تہٕ وحدت الشہوٗد۔ انشاءاللہ أسۍ کرو کوٗشِش کُنہِ ساتہٕ اَتھ بارس منٛز اکھ لیسن دِنس، کیازِ وٕنکیٚس ما ہٮ۪کو أسۍ اَتھ پٮ۪ٹھ الگ لیسن دِتھ۔ اَسہِ ووٚن کہِ پیٖرن کۄس حرکت کٔر اَتھ ؤریَس منٛز، ییٚلہِ تۄہہِ فرمووُ کہِ کانٛہہ عجیٖب غریٖب واقعہ ما آو تیُتھ۔ تہٕ بس یِم زَن سٲنۍ بوزَن وٲلۍ چھِ، تِمَن آسہِ پوٗرٕ پٲٹھۍ سمجھ آمُت کہِ حضرت علمدارِ کشمیٖرن کِتھ پٲٹھۍ ہوو پننِس مُریٖدس پریکٹیکلی، عملی طور وحدت الوجود کتھ ونان چھِ تہٕ وحدت الشہوٗد کتھ کران چھِ۔ أسۍ ییٚلہِ یِم کتھٕ کرو، أسۍ چھِ تھیورٹِکلی کران، وحدت الوجود ہسا گوٚو یِتھ پٲٹھۍ، پتہٕ چھِ أسۍ زبانہِ منٛز تقریر کران یا لیکھان تہٕ یِتھے پٲٹھۍ شہوٗدٕچ دٔلیٖل تہِ ونان۔ مگر اولیاء چھِ اتھ وحدت الوجود تہٕ وحدت الشہوٗدُک عملی ثبوٗت دِوان تہٕ حضرت پیٖرن تہِ ہوو عملی ثبوٗت۔ تہٕ اتہِ چھُ تران فکرِ حضرت علمدارِ کشمیر سُنٛد بجر کوٗتاہ چھُ۔ یہِ چھُ مےٚ باسان تمہِ آیہِ کریٖمٕچ تشریح کران حضرت علمدارِ کشمیر، یتھ منٛز فرموو اللہ تعالیٰ ہن، اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم، ولا تقولوا لمن یقتل فی سبیل اللہ اموات بل احیاء ولکن لا یشعرون۔ کہِ اللہ تعالیٰ دپان، مہ زٲنِو تِم مردٕ یِم میانہِ وتہِ منٛز شہیٖد گٔے، بلکہِ چھِ تِم زِندَے، تۄہہِ چھُو نہٕ شعوٗر تگان۔ بیٚیِس جایہِ چھُ ووٚنمُت، تِم ہسا چھِ رِزق تہِ کھٮ۪وان، یُس رِزق تِہُنٛد تۄہہِ کھیوٚن سمجھ چھُنہٕ یِوان، تِم کِتھ پٲٹھۍ چھِ کھٮ۪وان۔ تہٕ انشاءاللہ الرحمن بیٚیہِ ساتہٕ کرو أسۍ بیٚیِس چیٖزس پٮ۪ٹھ کتھ، تیوٗت کال دِیِو رۄخصت۔ السلام۔ حضرت، لاسٹس پٮ۪ٹھ گوٚو دِل سٮ۪ٹھاہ شاد۔ یہِ واقعہ ییٚلہِ اَسہِ بوٗز، تہٕ یِم چھِ لَچھَن منٛز واقعہ، یعنی پرٛٮ۪تھ کانٛہہ اولیاء، کٲنٛسہِ اولیاہَن، پرٛٮ۪تھ کٲنٛسہِ بُزرگَن چھِ اَمہِ قٕسمٕکۍ یِم کٔرمٕتۍ۔ تہٕ ییٚتٮ۪تھ ییٚلہِ اَسہِ پنٛنِس پیٖرٕ سُنٛد یہِ واقعہ ییٚتٮ۪تھ بوٗز، تہٕ یہِ آسہِ ریشنامَن منٛز درٕج، یہِ آسہِ باقٕے کِتابَن منٛز انشاءاللہ الرحمن درٕج۔ تہٕ کانٛہہ کَتھ سٲنۍ چھَنہٕ انشاءاللہ الرحمن آسان بغیر سند، کہِ یہِ وَنو جذباتَن پٮ۪ٹھ چھِ قٲیِل، خۄدا دِیِن نجات۔ تہٕ انشاءاللہ الرحمن سٮ۪ٹھاہ گوٚو دِل شاد پنٛنِس پیٖر سُنٛد اَسہِ بوٗز۔ تہٕ اَسہِ تہِ اگر مُشکِلات چھِ واقعی وَنو آسٕنۍ چھِنہٕ کینٛہہ، بلکہِ چھِ، تہٕ اللہ تعالیٰ بوٗزِن أمۍ سٕے پیٖرٕ سٕنٛدِ پاسہٕ، یِہوٚے پیٖرِ کٲمِل کٔرِن ناز سٲنۍ تہِ مُشکِلات دوٗر تہٕ آسان، مولوی صٲبٕنۍ تہِ، سٲنۍ تہِ۔ تہٕ صحت چھُ ناٹھیٖک، مےٚ گۄناہ گارَس، مےٚ تہِ کٔرِن اللہ تعالیٰ شفایہِ کٲمِل، سارنٕے بٮ۪مارَن کٔرِن شفا، تۄہہِ تہِ کٔرِن، اگر تۄہہِ منٛز کانٛہہ بٮ۪مار چھُ، کانٛہہ پریشٲنی چھےٚ، سۄ تہِ کٔرِن آز دوٗر أزکہِ دُہکہِ پاسہٕ۔ وٕنکٮ۪ن دِیِو اِجازت، انشاءاللہ الرحمن نٔیِس پروگرامَس منٛز کَرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ السلام علیکم۔